ییٚلہِ وۄنۍ یِہوٚے کتھ وٲژ درگوشے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کٔمۍ تام شخصن چھُ سون نسب کوٚرمُت بدلایہِ بیان، تٔمِس چھُنہٕ ٹھیٖک پٲٹھۍ بیانٕے توٚگمُت کرُن۔ فرموو، ییٚلہِ وۄنۍ اَمہِ دۄہ تہِ منبرس پٮ۪ٹھ نبی نازنین صلی اللہ علیہ وسلم، اَمہِ دۄہ کوٚر نبی صٲبن لُکن سوال۔ السلام علیکم ڈیئر ویورز، ہتھ منٛز چھِ 75% تِم سٲنۍ ویورز یِم ویڈیو وٕچھان چھِ، لیکن چینل چھِنہٕ سبسکرائب کران کینٛہہ۔ بہٕ چھُس تِمن گُزٲرِش کران، چینل کٔرِو سبسکرائب، تاکہِ تۄہہِ نِش واتہِ نَیہِ ویڈیوٕچ نوٹفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ السلام علیکم۔ کُنہِ ساتہٕ آسہِ تمام موضوعن چھِ چھُٹی گژھان، اَکُے موضوع چھُ روزان یاد، سُہ گوٚو میٖلادِ محمد رسول اللہ۔ چھُ سیٖزن، چھُ سیٖزن۔ ہاں؟ اَمہِ ساتہٕ ما چلہِ بدل کانٛہہ؟ بہرحال میانیو عزیٖزو، ییٚلہِ وۄنۍ یِہوٚے کتھ وٲژ درگوشے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کٔمۍ تام شخصن چھُ سون نسب کوٚرمُت بدلایہِ بیان، تٔمِس چھُنہٕ ٹھیٖک پٲٹھۍ بیانٕے توٚگمُت کرُن۔ فرموو، ییٚلہِ وۄنۍ اَمہِ دۄہ تہِ منبرس پٮ۪ٹھ نبی نازنین صلی اللہ علیہ وسلم، اَمہِ دۄہ کوٚر نبی صٲبن لُکن سوال۔ کیٛاہ کوٚرنَکھ؟ ترمذی شریفٕچ روایت، فرماوان اَمہِ دۄہ کھٔتۍ نبی رحمت صلی اللہ علیہ وسلم منبر رازس پٮ۪ٹھ۔ اَمہِ سۭتۍ چھُ یہِ مسلہٕ تہِ حل گژھان۔ نبی صٲبن چھا پنُن میٖلاد کوٚرمُت بیان؟ یہِ چھُ ترمذی ہٕنٛز روایت، بیہقی ہٕنٛز روایت۔ العباس کران بیان رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ منبرس پٮ۪ٹھ کھڑا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان نبی صٲبن کوٚر اَسہِ صحابن سوال، فرمو، فقال من انا؟ اے میانیو صحابیو، مےٚ ؤنۍتو بہٕ کُس چھُس؟ سبحان اللہ۔ مےٚ ؤنۍتو، مےٚ ؤنۍتو بہٕ کُس چھُس؟ مگر کٲنٛسہِ صحابین ووٚن نہٕ، ژٕ حض چھُکھ مےٚ ہیوٗ اِنسان۔ کٲنٛسہِ صحابین ووٚن نہٕ، ژٕ حض چھُکھ سٲنی پٲٹھۍ وۄتھان بیٚہوان۔ بلکہِ فرماوان کینٛژھو اَمہِ جماعت منٛز آیہِ آواز، انت رسول اللہ، اے سانہِ محبوب، ژٕ حض چھُکھ رۄب سُنٛد رسول۔ وۄنۍ گوٚو یہِ مسلہٕ کلیئر۔ مگر فرماوان ییٚلہِ وۄنۍ یہِ کٔمۍ تام ووٚن، ژٕ حض چھُکھ رۄب سُنٛد رسول صلی اللہ علیہ وسلم، فرماوان نبی صٲبن لوگ وۄنۍ پنُن نسب کرُن بیان۔ ہاں، ییٚلہِ ہا تُہۍ یہِ زان چھُو مانان کہِ بہٕ چھُس رۄب سُنٛد رسول صلی اللہ علیہ وسلم، مگر وۄنۍ بوٗزِو أمِس رسول سٕنٛز شان چھےٚ کیٛاہ؟ أمِس رسول سٕنٛز شان چھےٚ کیٛاہ؟ بہٕ حض چھُس اِنسانٕے، یہِ بہٕ تہِ ہا بنووُس رۄبن اِنسان، مگر فرق حض چھِ۔ سۄ فرق، سۄ ڈِفرنس کٔر بیان جناب محمد عربی صلی اللہ علیہ وسلم، انا محمد بن عبد اللہ بن عبد المطلب۔ انا محمد بن عبد اللہ، بہٕ چھُس سُے محمد صلی اللہ علیہ بن عبد اللہ، یُس عبداللہ سُنٛد نیٚچوٗ چھُ۔ بن عبد المطلب، تٔمۍ سٕے عبداللہ سُنٛد چھُس بہٕ نیٚچوٗ، ییٚمِس مول اوس عبد المطلب۔ بہٕ نہ چھُس نہٕ ہیٚرِ پٮ۪ٹھ ووٚتھمُت۔ بہٕ نہ چھُس نہٕ رۄبن مٲلِس تہٕ ماجہِ ورٲے پٲدٕ کوٚرمُت کینٛہہ۔ بس، اَمیُک معنی گوٚو یی، یعنی مےٚ تہِ حض چھُ مول تہٕ موج، مےٚ تہِ حض چھُ بٕڈِ بب۔ یہِ کُس کران بیان؟ جناب محمد۔ ییٚلہِ وۄنۍ یہِ کوٚر بیان نبی رحمتن، انا محمد بن عبداللہ بن عبد المطلب، اَمیُک معنی گوٚو، یِتھ پٲٹھۍ تۄہہِ چھُو مول تہٕ بٕڈِ بب، یِتھَے پٲٹھۍ چھُ مےٚ تہِ مول تہٕ بٕڈِ بب۔ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ، مگر وۄنۍ بوٗزِو فرق کیٛاہ چھِ۔ ییٚلہِ نہٕ وۄنۍ اَتھ منٛز کانٛہہ فرقٕے چھِ، یِتھ پٲٹھۍ تۄہہِ چھُو مٲلۍ، تۄہہِ چھُو بٕڈِ بب، تۄہہِ چھُو آبائے اجداد، یِتھَے پٲٹھۍ چھِ نبی صٲبَس تہِ بابہٕ صٲب، بٕڈِ بب۔ اَسہِ تہِ حض چھِ تِتھَے پٲٹھۍ آبائے اجداد، مگر وۄنۍ کیٛاہ فرق چھِ؟ تی کوٚر بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ ان اللہ خلق الخلق فجعلنی فی خیرہم۔ فرماوان بوٗزِو وۄنۍ فرق کیٛاہ چھِ؟ تۄہہِ تہٕ مےٚ کیٛاہ فرق؟ اَسہِ تہٕ نبی رحمتس کیٛاہ فرق چھِ؟ تہِ فرماوان محمد رسول اللہ۔ گوٚو اَمیُک معنی وۄنۍ شانِ مصطفیٰ بزبانِ مصطفیٰ۔ گوٚو نا یی؟ کیٛازِ وۄنۍ چھُ اَمہِ دۄہ نبی صٲب کران پنٕنۍ شان۔ پانے بیان۔ گوٚو شانِ عظمت مصطفیٰ بزبانِ مصطفیٰ صلی اللہ علیہ وسلم۔ کیٛاہ فرموو گۄڈٕ؟ أنا محمد بن عبد الله بن عبد المطلب۔ إن الله خلق۔ فرماوان، ییٚلہِ ہا رۄبن بنٲے خلق، خلق کٔرِن پٲدٕ، انسان کٔرِن پٲدٕ، کائنات کٔرِن پٲدٕ، انسان کٔرِن پٲدٕ، فجعلني في خيرهم۔ فرماوان، ییٚلہِ ہا آدم سٕنٛدِ پٮ۪ٹھ ییٚلہِ وٕچھو أسۍ، ییٚلہِ رۄبن کٔرۍ انسان پٲدٕ، مگر انسانو منٛز یِم بہتریٖن ٲسۍ، بہٕ بنوونس تِموٕے منٛز۔ سبحان اللہ۔ ییٚلہِ مےٚ مُتعلِق کانٛہہ غلط فہمی آسہِ، ییٚلہِ نبی صٲبنٮ۪ن آباین دادن مُتعلق کانٛہہ غلط فہمی آسہِ، یِم ہا میٲنۍ آباے داد چھِ روٗدۍمٕتۍ، تِم ہا بنٲے رۄبن معزز۔ بہٕ بنوونس تیُتھُے اولاد، مثلاً یُس آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ سون نوٗر آو منتقل گژھان، رۄبن ہا ترٛوو یہِ نوٗر تِمنٕے منٛز، یِم ہا رۄبن ٲسۍ بنٲومٕتۍ معزز، یِم ہا رۄبن ٲسۍ بنٲومٕتۍ بہتر۔ رۄبن نہ ترٛوو نہٕ یہِ نوٗر تِمن منٛز، یِمو کانٛہہ وقتس پٮ۪ٹھ کانٛہہ شرک آسہِ ہے کوٚرمُت۔ نہ، نہ، نہ۔ کیٛاہ فرماوان؟ ثم جعلهم فرقتين فجعلني في خيرهم۔ فرماوان، ییٚلہِ ہا تہِ لُکن منٛز فرقہٕ گٔے، اکھ کیٹگری گٔے الگ، بیٛاکھ گٔے الگ، فرقہٕ چھِنہ گژھان۔ کہِ وٕنکیٚنس اکھ اکھ فرقہٕ چھُ۔ یِتھے پٲٹھۍ یتھ دورس اندر لُکن فرقہٕ گٔے، یُس ہا تِمو فرقو منٛز بہتریٖن فرقہٕ اوس آسان، تِمنٕے منٛز اوس ترٛاوان رۄب نوٗرِ محمد رسول اللہ۔ رۄبن نہ چھُنہٕ یہِ نوٗر کٲنٛسہِ تتھ فرقس منٛز ترٛوومُت، یُس ہا بدنام آسہِ گوٚمُت، ییٚمۍ ہا شرک آسہِ کوٚرمُت، ییٚمۍ ہا رۄبس ورٲے کُنہِ بُتس برونٛہہ کنہِ پنُن سر آسہِ جُکومُت، تٔمِس منٛز آسہِ نہٕ سون نوٗر آمُت زانٛہہ تہِ ترٛاونہٕ۔ بلکہِ فرماوان، ییٚلہِ ہسا فرقہٕ گٔے، یتھ دورس اندر یِم فرقہٕ گٔے، تِمو فرقو منٛز یُس بہتریٖن فرقہٕ اوس، تِمن منٛز اوس یِوان ترٛاونہٕ نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم جعلهم قبائل۔ ییٚلہِ تِمن فرقن منٛز قبیلہٕ ٲسۍ بنان، ییٚلہِ تِمن فرقن منٛز قبیلہٕ ٲسۍ بنان، تِمن قبیلن، فجعلني في خيرهم قبيلة۔ فرماوان، ییٚلہِ ہا تِمن فرقن منٛز قبیلہٕ بنان ٲسۍ، رۄبا اوس یِمن قبیلن منٛز ژاران، کُس قبیلہٕ چھُ رُت۔ رۄبا اوس وٕچھان، کُس قبیلہٕ چھُ بہتر۔ یُس قبیلہٕ رۄبس نزدیٖک بہتر اوس، تتھ قبیلس منٛز اوس ترٛاوان نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم جعلهم بيوتا۔ فرماوان، ییٚلہِ تِمن قبیلن منٛز الگ الگ گرٕ ٲسۍ گژھان، الگ الگ گرٕ ٲسۍ گژھان، مثلاً ڈار قبیلہٕ چھُ آز، میٖر قبیلہٕ چھُ، شیخ قبیلہٕ چھُ، الگ الگ قبیلہٕ چھِ، مگر یِمن قبیلن منٛز چھِ الگ الگ گرٕ۔ ہُہ گوٚو، اگر میٖر قبیلہٕ نِمون، اتھ میٖر قبیلس منٛز چھِ 10 گرٕ، مثلاً، یا 20 گرٕ۔ یِمو 20 گرو منٛز یُس بہتر گرٕ اوس باسان رۄبس، یِم قبیلن منٛز گرٕ بنان ٲسۍ، یِم الگ الگ گرٕ ٲسۍ، تِمو گرو منٛز یُس گرٕ رُت باسے رۄبس، یِمو گرو منٛز یُس رُت گرٕ رۄبس نزدیٖک اوس، تتھ گرس منٛز اوس ترٛاوان نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ آیہِ چھُ کران پنٕنۍ نسل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بوٗزِو وۄنۍ۔ فجعلني في خيرهم بيتا وخيرهم نفسا۔ ییٚلہِ یِمن گرن تہِ وۄنۍ نظر ترٛاوو، اَکہِ گرٕچ ییٚلہِ وۄنۍ کتھ کرو، اَکہِ 10 نیٚچوۍ۔ یِمو 10 نیٚچویو منٛزٕ یُس نیٚچو رۄبس پسنٛد چھُ، یِمو 10 نفسو منٛزٕ یُس نفس رۄبس پسنٛد چھُ، تٔمۍ سٕے منٛز چھُ ترٛاوان نوٗرِ پاکِ محمد رسول اللہ۔ مثلاً وۄنۍ ییٚلہِ أسۍ پنُن اندازٕ کرو بیان، سُہ گوٚو یہِ، لُکو منٛز ژٲرۍ رۄبن، لُکو منٛز ژٲرۍ رۄبن قبیٖلہٕ، قبیٖلن منٛز ژٲرۍ رۄبن گرٕ، گرن منٛز ژٲرۍ نفر، ییٚمِس نفرس منٛز ترٛوو نوٗرِ پاکِ محمد رسول اللہ۔ تَمِچ مثال چھِ یِتھ پٲٹھۍ اَسہِ باسان، نبی صٲبس کُس بٕڈِ بب؟ صلی اللہ علیہ وسلم۔ نبی صٲبس کُس بٕڈِ بب؟ عبدالمطلب۔ عبدالمطلبس کٔژ نیٚچوۍ؟ 12 نیٚچوۍ۔ کۭتیاہ؟ 12 نیٚچوۍ۔ مگر 12وٕنی نیٚچوٮ۪ن نا میوٗل نہٕ یہِ نوٗرِ نبی کینٛہہ۔ 12 نیٚچویو منٛز عبدالمطلب سٕنٛدیو 12 نیٚچویو منٛز چھُ رۄبس اَکُے پسنٛد، ییٚمۍ سُنٛد ناو چھُ عبداللہ۔ أمۍ سٕے منٛز ترٛووُن نوٗرِ پاکِ محمد رسول اللہ۔ یِتھَے پٲٹھۍ کوٚر رۄبن ہر وقتہٕ، آدم سے لے کر عبداللہ تک۔ یعنی یِتھ پٲٹھۍ فارمولا چھُنہٕ برونٛہہ کَنہِ اَسہِ حٲضِر۔ کۄس؟ عبدالمطلب چھُ بٕڈِ بب کٔمِس؟ أمِس منٛز اوس نوٗرِ پاکِ محمد۔ تُہۍ چھِو حظ مےٚ کُن؟ یہِ چھُس بہٕ سمجھاوان تۄہہِ۔ أمِس منٛز اوس نوٗرِ پاکِ محمد رسول اللہ۔ کٔمِس منٛز؟ بٕڈِ بب چھُنہ یِہوٚے۔ مگر أمِس چھِ وۄنۍ پانَس 12 نیٚچوۍ۔ کۭتیاہ؟ مگر 12وٕنی میوٗل نہٕ یہِ۔ 12و منٛز چھُ رۄبس، أہٕنٛدیو نیٚچویو منٛز چھُ، 12 نیٚچویو منٛز چھُ رۄبس کُس پسنٛد؟ عبداللہ، عبداللہ رضی اللہ عنہ۔ یُس نا نبی صٲبُن بابہٕ صٲب چھُ، عبداللہ رضی اللہ عنہ۔ گوٚو 12و منٛز ژور رۄبن دوٚپُن، نہ، یہِ نوٗر کٔمِس دِمہٕ بہٕ؟ سُہ گژھِ اَتھ لایق آسُن، تٔمِس گژھِ بانہٕ آسُن۔ سُہ بانہٕ اوس کٔمِس؟ حضرت عبداللہ۔ اَتٮ۪ن ٲسۍ فِکر تَران، یِتھَے پٲٹھۍ چھُ ہر دورس منٛز رۄبن یی کوٚرمُت۔ یُس بہتر باسیوس، یُس قبیلہٕ بہتر باسیوس، تٔتھۍ قبیلس منٛز پیوٚو نوٗرِ پاکِ محمد رسول اللہ۔ ییٚلہِ اَتھ قبیلس کُن رۄبن نظر ترٛٲو، اَمہِ قبیلہٕ منٛز ژورُن گرٕ۔ اگر قبیلس منٛز 10 گرٕ ٲسۍ، یِمو منٛز ژورُن اکھ گرٕ۔ اَمہِ پتہٕ دِژٕن اَتھ گرس تہِ نظر۔ گرو منٛز وٕچھُن کٔژ بٲژ چھِ، کٔمِس نفرس چھےٚ یہِ شان، تٔمِس منٛز ترٛاوُن نوٗرِ پاکِ محمد۔ أستعيذ بالله.